آداب ناظریٖن، بہٕ چھُس فندٕ باز کٲشُر تُہنٛدِس خدمتس منٛز حٲضِر۔ بہٕ چھُسو تۄہہِ تِم کتھٕ ونان یِمو منٛز چِلَے کلانس منٛز کن تہٕ بُتھ چھُ دزان۔ اگر خاندارنہِ گیسس پٮ۪ٹھ چاے آسہِ لٲگِتھ، بے شک سۄ ہیٚکہِ تٔمِس مٔشِتھ گٔژھِتھ۔ خاندارن کٔژِ گٔڑۍ کمہِ ساتہٕ کیٛاہ ووٚن تٔمِس، تہِ چھُنہٕ تٔمِس مٔشِتھ گژھان کینٛہہ۔ مردن منٛز تہِ چھِ کینٛہہ تِتھۍ نفر، اگر اَسہِ پنٕنۍ خاندارِنۍ ونہِ کینٛہہ، اَسہِ چھُ باسان تٔمۍ سُنٛد سورُے بکواسٕے۔ اگر اَسہِ لُکہٕ ہٕنٛز خاندارِنۍ کینٛہہ ونہِ، اَسہِ چھُ باسان تَمہِ ساتہٕ، "کویل سی تیری بولی، کُکُکُک، کُکُکُک، کُکُکُک۔" زنانن چھُنہٕ آز تام کٕہٕنۍ تہِ رِشتہٕ ٹھیٖک میلیومُت۔ ہش بنن تہٕ نۄش چھَنہٕ ٹھیٖک کینٛہہ، نۄش بنن تہٕ ہش چھَنہٕ ٹھیٖک کینٛہہ، زام بنن تہٕ بیٚنہِ چھَنہٕ ٹھیٖک کینٛہہ۔ پتہٕ چھُ پتو لاگ بچان مٔہنیوٗ، سُہ چھُنہٕ یِمن آز تام کٲنٛسہِ ٹھیٖک میلیومتُے۔ پنٕنۍ خاندارِنۍ اگر تۄہہِ کُنہِ تہِ ساتہٕ کانٛہہ سوال کرِ، تۄہہِ چھُ باسان تٔمۍ ترٛٲوۍ تمام پہاڑ اَسہِ پٮ۪ٹھ، تُہۍ چھِو نہٕ سُہ وزن ہٮ۪کان ژٲلِتھ کینٛہہ۔ ییٚمہِ ساتہٕ بیٚیہِ سٕنٛز خاندارِنۍ تۄہہِ کانٛہہ سوال کرِ، تَمہِ ساتہٕ چھُ تۄہہِ پننِس پانس منٛز یِہوٚے پروفیسر فیٖل ہیوٗ اَنان۔ عام طور چھِ أسۍ گرن منٛز زنانہٕ ونان، ییٚلہِ أسۍ تِمن کانٛہہ تہِ چیٖز منٛگو، تِم چھِ دپان، "بہٕ کیٛاہ، بہٕ چھسے نوکر؟" حقیٖقت چھِ برعکس، نوکر چھِ آسان مٔہنیوٗ۔ زنانہِ منٛز تہٕ مٔہنِس منٛز چھِ یِژٕے فرق، مٔہنیوٗ چھُ اَکہِ کَن بوزان، بیٚیہِ کَن ژھٕنان ترٛٲیِتھ۔ زنان چھِ دۄشوٕے کَنو کِنۍ بوزان، پتہٕ چھِ تٔمِس سیلف ڈِفٮ۪نس آسان خٲلی زبان۔ پتہٕ گٔے ییٚمہِ قومٕکۍ سرمایہِ مٔہنی حضرات، یِمن چھِ پنٕنۍ زنان ٲسِتھ لُکہٕ ہٕنٛزن زنانن تِتھ کٲٹھۍ آسان وٕچھان، زن چھُکھ نہٕ کِہیٖنۍ آسان دُنیاہس منٛز وٕچھمُتُے۔ برٛونٛٹھمہِ وقتٕچ زنان آسہٕ گرِ دانہِ ول ژیٹان، مرژٕوانٛگن ژیٹان، what ever وغیرہ وغیرہ۔ أزچٮ۪ن زنانن چھِ یہِ ٹایمہٕ ہن بچتھٕے، امہِ بدل چھِ یِم خاندارن ژیٹان۔ خاندارِنۍ اگر کُنہِ تہِ ساتہٕ موٗڈٕ سان کینٛہہ وَنہِ، تَمیُک مطلب گوٚو، اگر ژےٚ تٔمِس کینٛہہ ووٚنمُت چھُے، یِم ژےٚ تَتھ کَتھِ منٛز اِرادٕ آسنَے، تِم گٔے پھٹو پھٹ بدلاوٕنۍ، نَتہٕ چھُ خطرٕ۔ چچہِ لالَس وَنییَم اَکہِ دۄہ، مےٚ دَپیوس، اگر مٔہنِس کُنہِ ساتہٕ سختی ہُنٛد دور چھُ یِوان، تٔمِس کیٛاہ پَزِ تَمہِ ساتہٕ کَرُن؟ چچہِ لالَن ووٚننَم، دوٚپُن، پننہِ خاندارنہِ ہٕنٛدِس بُتھِس کُن گژھِ وٕچھُن۔ دَپُن گژھِ، ییٚلہِ مےٚ یہِ سختی برداش ہیٚچ کٔرِتھ، اَمہِ کھۄتہٕ کۄس بٔڑ بار سختی آسہِ؟ ژٕ ہیٚککھ دُنیہٕچ کٲنٛسہِ تہِ زنانہِ موج ؤنِتھ، بیٚنہِ ؤنِتھ، کوٗر ؤنِتھ۔ ییٚمِس ژٕ زنان چھُکھ ہٮ۪کان ؤنِتھ، تٔمِس چھُکھ نہٕ کِہیٖنۍ تہِ ہٮ۪کان ؤنِتھ۔ ییٚمہِ ساتہٕ گٲو بچہٕ چھِ زٮ۪وان، تٔمِس چھِ یِوان سۭتی أچھ مٕژران۔ ییٚمہِ ساتہٕ ژھاوجہِ بچہٕ چھُ زٮ۪وان، تٔمِس چھِ یِوان 2 گٲنٛٹہِ بعد أچھ مٕژران۔ مٔہنِس چھِ یِوان بِچارس خانٛدر کٔرِتھ أچھ مٕژران۔ ٲخرس منٛز گژھٕ تۄہہِ بہٕ بیٛاکھ اکھ کتھ ونان، ینہٕ پٮ۪ٹھ ہِندی موٗوین منٛز امریش پوٗری، پریم چوپڑا، گلشن گروور، شکتی کپوٗر ہی وِلن بنٛد گٔے، ہاں، تنہٕ پٮ۪ٹھ گوٚو زنانن منٛز مردن ہُنٛد خوفٕے ختم۔ دِیِو اجازت، خدا حافظ۔